پیارے بچو، السلام علیکم۔ تۄہہِ آسہِ یاد کہِ أسۍ چھِ ژوٗرمہِ جمٲژ ہُنٛد کشمیٖرُک سبق سونزل پران۔ پٔتمِس ویٖڈیوَس منٛز پوٚر اَسہِ نِم سبقُک گۄڈٕنیُک حصہٕ تہٕ أزکِس ویٖڈیوَس منٛز پَرو أسۍ نِم سبقُک ٲخری حصہٕ۔ ماسٹر جی یَن ووٚن، روٗد پٮ۪نہٕ پتہٕ چھِ فضاہَس منٛز رُدٕ قطرٕ موٗجوٗد روزان۔ یعنی ماسٹر جی یَن ووٚن یِمَن ژوٗرمہِ جمٲژ ہٕنٛدٮ۪ن بَچَن، روٗد پٮ۪نہٕ پتہٕ چھِ فضاہَس منٛز رُدٕ قطرٕ موٗجوٗد روزان۔ یعنی ییٚلہِ روٗد چھُ پٮ۪وان، پتہٕ چھِ کینٛہہ رُدٕ قطرٕ فضاہَس منٛز موٗجوٗد روزان۔ آفتاب چہِ گاشہِ زٕژٕ چھِ یِمو رُدٕ پھیٚریو مٔنٛزۍ بۄن وَسان۔ یعنی یِم آفتاب چہِ گاشہِ زٕژٕ چھِ آسان، یِم چھِ یِمو رُدٕ پھیٚریو مٔنٛزۍ بۄن وَسان۔ رُدٕ قطرٕ چھِ دِوان پرٛزمٕچ کٲم۔ یِم یِم رُدٕ قطرٕ چھِ آسان، یِم چھِ پرٛزمٕچ کٲم دِوان۔ زٕژٕ چھِ رُدٕ پھیٚریو مٔنٛزۍ گُزرَن وِزِ سَتَن رنٛگَن منٛز تقسیٖم سَپدان۔ یِم یِم زٕژٕ چھِ آسان، یِم چھِ رُدٕ پھیٚریو مٔنٛزۍ گُزرَن وِزِ، یعنی یِژ پٲرۍ یِم زٕژٕ چھِ رُدٕ پھیٚریو مٔنٛزۍ گُزران، رُدٕ پھیٚریو مٔنٛزۍ چھِ وَسان، یِم چھِ سَتَن رنٛگَن منٛز تقسیٖم گژھان۔ یِموَیو سَتو رنٛگو سۭتۍ چھِ فضاہَس منٛز زیٖٹھ کمان بَنان۔ یعنی یِموَیو سَتو رنٛگو سۭتۍ چھِ، یِم یِم سَتھ رنٛگ چھِ، تہٕ یِموَیو سَتو رنٛگو سۭتۍ چھِ فضاہَس منٛز اَکھ زیٖٹھ کمان بَنان۔ أتھۍ چھِ وَنان سونزل تہٕ سونزل تہِ تہٕ رام رام بدرِ دوٗن تہِ۔ یعنی یِمنٕے سَتَن رنٛگَن یُس زیٖٹھ کمان پٲدٕ چھِ گژھان، یُس زیٖٹھ کمان بَنان چھِ، أتھی چھِ وَنان سونزل تہٕ بیٚیہِ رام رام بدرن دوٗن تہِ۔ پَتھ کالہِ آسہٕ لۄکچہِ لۄکچہِ کورِ سونزل وٕچھِتھ بَڑِ بَڑِ آلو دِوان۔ یعنی ییٚلہِ پٔتمِس وقتَس منٛز لۄکچہِ کورِ یہِ سونزل وٕچھان آسہٕ تہٕ پَتہٕ آسہٕ تِم اَکھ أکِس بَڑِ بَڑِ آلو کَران۔